بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے کہ آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ ہم بھی الحمدللہ بالکل ہی ٹھیک ہے۔ اللہ تعالیٰ آپ سب کو ٹھیک اور خوش رکھے۔ آج ہم فیملی کے ساتھ آئے ہیں ایک پارک میں، تو امید ہے کہ آپ کو آج کا ویڈیو بالکل ہی پسند آئے گا۔ پلیز ویڈیو کو اینڈ تک ضرور دیکھنا، ویڈیو میں بہت ہی مزہ آئے گا انشاءاللہ۔ ییٚتہِ ہاوو أسۍ تۄہہِ پرٛانہِ کلچرٕکۍ یِم چیٖز أسۍ استعمال ٲسۍ کران، تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ ییٚتہِ ایویلیبل۔ اگر یور یَتھ پارکہِ منٛز تُہۍ آمٕتۍ ٲسِو، کومنٹ سیکشنس منٛز ؤنۍزیو مےٚ ضروٗر کہِ کُس کُس چھُ یَتھ پارکہِ منٛز آمُت۔ ناو وَنہٕ نہٕ بہٕ کِہیٖنۍ، ناو ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز یُس یور آمُت آسہِ۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سیٚکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاءاللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔